پٮ۪ٹھ یقیٖن چھِو کران، سُہ چھُ تُہُنٛد پزر بنان۔ رومن 14:14۔ یوٚدوَے أسۍ سونٛچو کینٛہہ چھُ گۄناہ، چاہے سُہ گۄناہ آسہِ یا نہ، سُہ چھُ سانہِ باپتھ گۄناہ بنان۔ سون ذہن چھُ یوٗتاہ طاقتور آسان تہٕ خطہُک اَپُز جذبات چھُ تیوٗتاہ خطرناک آسان۔ خطا زاننس تہٕ گۄناہ گار محسوٗس کرنس منٛز چھُ فرق۔ ییٚلہِ پاک روح چھُ اَسہِ خطا ونان، اَسہِ چھُ اکھ صحیح پشتُن تہٕ خطا محسوٗس سپدان۔ مگر دُشمن چھُ واریاہ کوٗشِش کران اَسہِ تِمن کتھن باپتھ خطاوار محسوٗس، یِمن باپتھ خطاوار محسوٗس کرنُک ضروٗرت چھُنہٕ۔ مٲنِو، تۄہہِ چھُو گۄناہ کوٚرمُت تہٕ پزِ دِل چھُو پشمُن، پتہٕ چھُنہٕ تَمہِ پتہٕ خطاوار محسوٗس کرنُک ضروٗرت۔ اَوٕ کِنۍ ییٚلہِ تُہۍ پتہٕ تہِ یہِ خطاوار محسوٗس چھِو کران، سُہ خطا تہِ چھُ محسوٗس گۄڈٕنِکہِ خطاہٕکۍ پٲٹھی سپدان۔ تُہۍ ہیٚکِو صرف اَکہِ طریٖقہٕ فرق زٲنِتھ، یوٚتام تُہۍ خۄداے سُنٛد وعدٕ زٲنِو۔ تُہۍ کٔرِو نہٕ بالکل تہِ الگ محسوٗس۔ پچھتاونہٕ برٛونٛہہ ہیٚکِو بہٕ خطاوار محسوٗس کٔرِتھ، تہٕ پتہٕ پچھتاونہٕ پتہٕ تہِ کٔرِو خطاوار محسوٗس، تہٕ یتھ جذباتس تہٕ گۄڈٕنِکِس جذباتس آسہِ نہٕ کانٛہہ تہِ فرق۔ تہٕ مےٚ کِتھ کٔنۍ لگہِ پَے زِ بہٕ چھَس خطاوار کِنہٕ نہ؟ کیٛازِکہِ بایبلس منٛز چھُ لیٖکھِتھ، "تِمو نی میٲنۍ گۄناہ، میٲنۍ خطا تہٕ شرم تہِ نِیَکھ، تہٕ نِوَو نی شرم تہِ۔ تہٕ تِمو کٔر میٲنۍ گۄناہ تیٖتیٛاہ دوٗر، ییٖتیٛاہ پوٗرٕ تہٕ پشچم چھُ، تہٕ تِمو چھِنہٕ بالکل تہِ یاد کران۔ تہٕ مےٚ تہِ کوٚر فٲصلہٕ، بہٕ تہِ کرٕ نہٕ سُہ یاد، یہِ خۄدایَن مٔشرو۔" تُہۍ ؤنِو، بہٕ کیٛاہ کرٕ تتھ مُتعلق، یہِ بہٕ محسوٗس چھَس کران؟ تُہۍ کٔرِو سُہ نظر انداز۔ مگر بہٕ ہیٚکہٕ نہٕ یہِ کٔرِتھ، بہٕ ہیٚکہٕ نہٕ یہِ کٔرِتھ۔ یُتھ چھُنہٕ زِ تُہۍ کٔرِو تِہِنٛدِ آسنُک اِنکار، مگر تَمیُک پانَس پٮ۪ٹھ حقُک یہِ طاقتُک اِنکار کٔرِو۔ تۄہہِ پَزِ ہنا بَڑِ ہَٹہِ وَنُن تہِ، مےٚ چھِ پَے زِ بہٕ کیُتھ چھُس محسوٗس کران۔ بہٕ چاہے وُنہِ تہِ چھُس خطاوار محسوٗس کران، مگر بہٕ چھُس نہٕ خطاوار۔ شیطان، ژےٚ بوٗزتھٕ، بہٕ چھُس نہٕ خطاوار، بالکل چھُس نہٕ۔ مےٚ میٖج معٲفی۔ أسۍ چھِ یِتھ کٔنۍ بدلاوان پننِس ذہنس نوٚو بنٲوِتھ۔ اکھ نوٚو گوٚمُت ذہن چھُ اَپزٮ۪ن جذباتن ہٕنٛدِ کھۄتہٕ طاقتور آسان، سٮ۪ٹھاہ طاقتور۔ تۄہہِ سپدِ نہٕ زندگی منٛز زانٛہہ تہِ فتح، یوٚتام یہِ زانان چھِو نہٕ، تتھ گژھِ جذبات کھۄتہٕ اہم آسُن۔ بہٕ چھَس اصل پرچار کران۔ تُہنٛدِس علمس گژھِ تُہنٛدٮ۪ن جذباتن کھۄتہٕ زیادٕ اہم آسُن۔ تُہۍ ؤنِو، مےٚ چھُ محسوٗس سپدان زن چھُنہٕ کانٛہہ تہِ مےٚ محبت کران۔ تہٕ زانٛہہ تہِ کیٛاہ بدلہِ نہٕ یہِ۔ بہٕ چھَس بَڑٕ مایوٗس تہٕ غم محسوٗس کران۔ وٕچھِو، مےٚ تہِ اوس یُتھُے محسوٗس سپدان۔ تۄہہِ پَزِ یہِ وقت وَنُن، مےٚ چھِ پَے مےٚ کیُتھ چھُ محسوٗس سپدان، مگر مےٚ چھِ یہِ تہِ پَے زِ مےٚ کیٛاہ چھُ پَے۔ مےٚ چھِ پَے زِ خۄدا چھُ تَمہِ کھۄتہٕ بوٚڑ تہٕ یہِ زِ بہٕ ہٮ۪کہٕ یہِ کٔرِتھ، یوٚدوَے میٛانہِ باپتھ یہِ کَرُن ضروٗری آسہِ۔ مےٚ کوٚر فٲصلہٕ زِ زِندگی منٛز یی مےٚ برٛونٛٹھ کَنہِ، بہٕ کَرٕ مُقابلہٕ تہٕ تَتھ پٮ۪ٹھ پرٛاو فتح۔ خۄدا چھُ تَمہِ سۭتۍ میٛانہِ جٲنی یَژھان۔ وتپتی کاشیَس منٛز چھِ أسۍ کینٛہَن لُکَن وٕچھان، یِمو یقیٖن کرُن کوٚر شروٗع۔ تِم بناوَن اکھ مینار، ییٚمیُک ہیٚرِم حصہٕ آسہِ آسمانَس پٮ۪ٹھ۔ تِمن سارنٕے اوس اتفاق تہٕ ووٚنُکھ، "أسۍ ہٮ۪کو یہِ کٔرِتھ۔" بایبلس منٛز چھِ اکھ حٲرانی وجن کتھ لیٖکھِتھ زِ خۄدایَن ترٛٲو تِہنٛزِ زبانہِ منٛز گڑبڑی۔ کیٛازِکہِ تِمن لوٗکن اوس یقیٖن زِ تِم کرن تہِ۔ تِم ٲسۍ اِکوَٹہٕ میٖلِتھ تہِ تِم گژھن کامیاب۔ تہٕ تِمو أنۍ تِم أکِس حالس منٛز، ییٚتہِ تِم اکھ أکِس سۭتۍ ٲسۍ نہٕ کتھ کران۔ تُہۍ یس پٮ۪ٹھ یقیٖن چھِو کران، سُہ چھُ طاقتور آسان۔ اوے چھُ بایبلس منٛز لیٖکھِتھ، "پرٛٮ۪تھ خیال پٮ۪ٹھ تھٲوِو پنُن حق۔ پرٛٮ۪تھ کانٛہہ خیال تھٲوِو قوبوٗوَس منٛز۔" یہِ وعدٕ لگاوو پٮ۪ٹھ کنہِ، آیہ 2 کُرنتیوس 10:4-5۔ مےٚ چھِ پَے زِ تۄہہِ منٛز چھِ زیادٕ تر یہِ زانان، مگر شاید کینٛہہ لوٗکھ چھِنہٕ یَتھ خاص وعدس زانان، کیٛازِکہِ سانہِ جنگٕکۍ ہتھیار چھِنہٕ جسمٲنی، مگر قلعہٕ پھٕٹراونہٕ باپتھ چھِ أسۍ خۄدایَن طاقتور بنٲومٕتۍ۔ تُہۍ شاید پرٛژھِو، میٲنۍ ہتھیار کم چھِ؟ یہِ چھُ ساروی کھۄتہٕ اہم ہتھیار۔ خۄداے سُنٛد وعدٕ چھُ روحٲنی تلوار۔ تُہُنٛد خۄداے سُنٛد وعدٕ بولُن چھُ شیطانس پٮ۪ٹھ تلوار سۭتۍ وار کرُن۔ تہٕ اَسہِ پیٚیہِ نہٕ پننٮ۪ن خوابن تہٕ ہر کُنہِ بجہِ کتھِ پٮ۪ٹھ۔ ہاں۔ شیطان کرِ تۄہہِ سۭتۍ بحث، تۄہہِ ونہِ وجہ تہٕ اصوٗل۔ تہٕ ہر کُنہِ بجہِ کتھِ یۄس خۄدایس خلاف چھِ وۄتھان، أسۍ کیٛاہ چھِ کران؟ أسۍ چھِ خیالن پٮ۪ٹھ حق جتاوان۔ کۭتیاہن خیالن پٮ۪ٹھ؟ پرٛٮ۪تھ کانٛہہ جذبات قٲد کٔرِتھ مسیح سُنٛد حُکم مانن وول بناوان۔ واریاہ لٹہِ چھُ تۄہہِ محسوٗس سپدان، تُہۍ ٲسِو دۄہہِ دۄہس پننٮ۪ن خیالن سۭتۍ جدوجہد کران روزان۔ ساروی کھۄتہٕ جان کٲم چھِ آسان جان چیٖزن مُتعلق سونٛچُن، یِتھ کٔنۍ چھُنہٕ خراب چیٖزن باپتھ جاے روزان۔ اوے چھُ تۄہہِ پانس باپتھ سونٛچُن ہیٚچھُن، یہِ نہٕ کینٛہہ کہِ خٲلی دٮ۪ماغ تھٲوِتھ وٕچھِو شیطان سٕنٛز وتھ زِ سُہ سونٛچہِ تۄہہِ مُتعلق۔ اچھا، وۄنۍ چھُ اَسہِ بدلاو کِس بننہٕ کِس طریٖقس باپتھ سونٛچُن۔ اوے ونو بہٕ تۄہہِ بدلاوس مُتعلق کینٛہہ پزر۔ بدلاو چھُ اکھ طریٖقہٕ تہٕ تتھ چھُ ہمیشہٕ وق لگان۔ ییٚلہِ کانٛہہ زندگی تۄہہِ بدلنٕچ کوٗشِش کران خراب حالس منٛز چھِ آسان، سۄ چھَنہٕ روتلی ٹھیٖک گژھان۔ اَمہِ باپتھ چھُ اَسہِ واریاہس کالس نٔمِتھ پٮ۪وان روزُن۔ یوٗتاہ تہِ اَسہِ وَتھ پَران چھُ، سُہ چھُ رَژِ رَژِ کٔرِتھ بدلاوان۔ واریاہ لَٹہِ چھُ اَسہِ محسوٗس گژھان، دۄیو ینامن منٛز چھُ سٮ۪ٹھاہ وقت لگان۔ کیٛازِ چھُ لگان؟ کانٛہہ چھا میٲنۍ کتھ سمجھان؟ بدلاو چھُ کھوژن وول آسان۔ کیٛازِکہِ اگر أسۍ بدلاو چھِ یژھان، مگر أسۍ چھِ حقس منٛز تہِ روزُن یژھان۔ ییٚلہِ أسۍ خۄدایس کینٛہہ بدلن باپتھ چھِ ونان تہٕ سُہ چھُ بدلاوان، أسۍ چھِ محسوٗس سپدان، اَسہِ چھُ کانٛہہ قوبوٗ کران۔ اَسہِ چھُ کینٛہہ چیٖز ترٛاوُن پٮ۪وان تہٕ أسۍ چھِ آسان کُنہِ چیٖزس کُن گژھان تہٕ أسۍ چھِنہٕ وٕچھان زِ اَسہِ کیٛاہ چھُ میلن وول۔ أسۍ چھِ پٔزۍ پٲٹھۍ تَمہِ سۭتۍ تھٔکۍمٕتۍ آسان، یہِ اَسہِ نِش چھُ آسان، تہٕ کینٛہہ نوٚو چھِ آسان یَژھان أسۍ، مگر أسۍ چھِنہٕ پرٛون چیٖز تہِ ترٛاوُن یَژھان۔ زانٛہہ چھُ یُتھ تجرُبہٕ سپُدمُت؟ یوٚدوَے أسۍ پٔزۍ پٲٹھۍ بدلن باپتھ چھِ تیار، اَسہِ چھُنہٕ کِہیٖنۍ تہِ فِکرِ تران، اَسہِ چھَنہٕ بِلکُل تہِ پَے آسان تَمہِ پَتہٕ کیٛاہ چھُ بَنَن وول۔ زانٛہہ چھُ یُتھ سپُدمُت، ییٚلہِ تُہۍ سوٗنٛچِو، بدلاو چھُ ضروٗری، بہٕ ہیٚکہٕ نہٕ سٲرٕے زِندگی یِتھ پٲٹھۍ گُزٲرِتھ۔ خۄداے، بدلاو میٛٲنۍ زِندگی۔ پَتہٕ ییٚلہِ سُہ کران چھُ، تُہۍ چھِو وَنان، "آے، کیٛاہ کوٚرُتھ ژےٚ؟" آز ٲسٕس بہٕ کینٛہہ پران، یُس سٮ۪ٹھاہ دلچسپ اوس، لیٖکھِتھ اوس، شُرۍ چھِ اکثر پانس أنٛدۍ پٔکۍ دٲیرٕ بناوان۔ سُہ چھُ آسان، ییٚلہِ تِم سٮ۪ٹھاہ لۄکٕٹۍ چھِ آسان، تِم چھِ پننہِ زندگی أنٛدۍ پٔکۍ گیرٕ بناوان۔ تہٕ تتھ منٛز أژِتھ چھِ ونان، "یہِ چھُ میون گرٕ، یہِ چھُ میون گرٕ۔" تہٕ کانٛہہ ہیٚکہِ نہٕ اتھ اتھٕ تہِ لٲگِتھ۔ مگر زۄن دِیِو، خۄدا چھُ تُہنٛزِ زندگی منٛز یِنہٕ وول۔ بدلاو چھُ تیٚلہِ سپدان، ییٚلہِ أسۍ پننہِ زندگی منٛز خوفُک مُقابلہٕ چھِ کران۔ اَوٕ کِنۍ نہٕ زِ أسۍ چھِنہٕ خوف محسوٗس کران، بلکہِ اَمہِ باپتھ أسۍ چھِ تَمیُک مُقابلہٕ کران۔ کھوژنُک مطلب گوٚو نہٕ یہِ زِ تُہۍ چھِو خوفزد۔ بلکہِ یہِ زِ تُہۍ چھِو نہٕ تَتھ پانَس پٮ۪ٹھ قوبوٗ دِوان کرنہٕ، یوٗتاہ تہِ حالات بدلان چھِ۔ سٲری لوٗکھ چھِ خوف محسوٗس کران۔ پوٚز چھُ یہِ زِ پرٛٮ۪تھ مرد تہٕ پرٛٮ۪تھ زنان چھِ کھوژان، بلکہِ اگر تِم کھوژن نہٕ، تِم چھِ بیوقوٗف۔ کیٛازِکہِ سانہِ باپتھ چھُ یہِ زانُن ضروٗری، أسۍ چھِنہٕ خۄدایَس ورٲے کینٛہہ کرنَس لایق۔ مےٚ منٛز گژھِ صحت مند عقیٖدٕ وول خوف آسُن۔ ییٚلہِ بہٕ یوٚتَتھ ہیٚرِ کُن یِمہٕ تہٕ ساسہٕ بٔدٮ۪ن لوٗکَن برٛونٛہہ کَنہِ مٕژراوٕ ٲس، مےٚ پَزِ وۄمید کَرٕنۍ زِ بہٕ وَنہٕ صحیح کَتھ زِ مےٚ آسہِ خۄدایَس نِش وَتہٕ ہاوُن میلان۔ مےٚ چھُنہٕ یہِ سوٗنٛچمُت ہیوٚر کُن یُن چھُ دٔچھنہِ اَتھُک گِنٛدُن۔ بہٕ چھَس ساسہٕ بٔدۍ لَٹہِ کران آمٕژ۔ پَے چھو بیوقوٗف کُس چھُ؟ پانَس پٮ۪ٹھ یقیٖن کرن وول بیوقوٗف آسان۔ اَوٕ کِنۍ پَزِ اَسہِ منٛز صحت مند خوف آسُن، ییٚمیُک مطلب چھُ، اَسہِ پَزِ خوف آسُن زِ أسۍ ہٮ۪کو نہٕ خۄدایَس ورٲے کِہیٖنۍ تہِ کٔرِتھ۔ مےٚ چھَنہٕ پانَس پٮ۪ٹھ یقیٖنٕچ ضروٗرت، خۄدایَس پٮ۪ٹھ یقیٖنٕچ ضروٗرت چھَم۔ تۄہہِ اگر نوکری ہٕنٛز ضروٗرت آسہِ، تۄہہِ پَزِ صحت مند خوف آسُن زِ یوٚتام نہٕ خۄداے سٕنٛز مہربٲنی آسہِ، مےٚ میلہِ نہٕ نوکری۔ اَسہِ چھُ ناکامیاب گژھنُک اکھ وجہ آسان یہِ زِ أسۍ چھِ نیران یہِ سوٗنٛچِتھ زِ أسۍ ہٮ۪کو پانے سُہ کٔرِتھ۔ چھُنا؟ داودن اوس ووٚنمُت، "ییٚلہِ بہٕ کھوژٕ، بہٕ کرٕ خۄدایَس پٮ۪ٹھ بھروسہٕ۔" داود اوس کھوژان۔ أسۍ سٲری چھِ واریاہ لَٹہِ کھوژان۔ ڈاکٹرس نِش خراب رپورٹ میلنہٕ نِش چھِ أسۍ کھوژان۔ اَسہِ پَزِ دوٚیِم کَتھ یہِ وَنٕنۍ، ییٚلہِ تہِ بہٕ کھوژٕ، بہٕ کَرٕ خۄدایَس پٮ۪ٹھ یقیٖن۔ یقیٖن چھُ اَوَے آسان، ییٚلہِ اَسہِ محسوٗس سپدِ، مسلہٕ چھُ واریاہ بوٚڑ۔ خۄداے، بہٕ چھُس کھوژان، مگر بہٕ دِمہٕ نہٕ تَتھ خوفَس پانَس پٮ۪ٹھ حٲوی گژھنہٕ۔ بہٕ کَرٕ تَمیُک مُقابلہٕ۔ خوف نہٕ آسُن چھُنہٕ بہادری، بلکہِ خوفُک مُقابلہٕ کَرُن چھُ بہادری۔ تَتھ برٛونٛہہ کَنہِ چھُ ڈٔٹِتھ روزُن تہٕ وَنُن، چاہے مےٚ کیُتھ تہِ محسوٗس گژھِ، مگر بہٕ کَرٕ تَمیُک مُقابلہٕ۔ بدلاو چھُ بَڑٕ کھوژوُن آسان۔ تِمو بڑیو وجہ کِنۍ، یِمو وجہو کِنۍ چھِ لوٗکھ زُوان نِنہٕ یِنہٕ وٲلۍ پھل ورٲے زندگی۔ یہِ چھُ تِمن منٛز چھنہٕ بدلاو کرنٕچ ہٮ۪مت آسان۔ مےٚ چھُ یاد، بہٕ کۭژاہ ٲسٕس کھوژان، ییٚلہِ مےٚ ٲخری فٲصلہٕ کوٚر، بہٕ ترٛاوٕ عام زندگی تہٕ کرٕ منسٹری ہٕنٛز خدمت۔ تۄہہِ چھِو زانان، بہٕ کۭژاہ خوفزدٕ ٲسٕس؟ بہٕ ٲسٕس فینٹن، میزوری منٛز پننٮ۪ن ترٛٮ۪ن شُرٮ۪ن سۭتۍ روزان، اکھ عام زنان، تہٕ مےٚ اوس نہٕ دُنیاہُک کانٛہہ تہِ علم۔ مےٚ سپُد محسوٗس زن خۄداین بُلٲونس بہٕ دُنیاہس منٛز وادٕ ہیٚچھناونہٕ باپتھ۔ مےٚ باسیو زن گٔیَس بہٕ پاگل، تہٕ ہر کانٛہہ زانن وول انسان اوس سونٛچان بہٕ گٔیَس پاگل۔ مگر مےٚ اندر ٲسۍ یِم جذبات، بہٕ کرٕ یہِ، بہٕ ہٮ۪کہٕ یہِ کٔرِتھ، بہٕ ہٮ۪کہٕ یہِ کٔرِتھ۔ تیٚلہِ اوس شیطان مےٚ پٮ۪ٹھ حملہٕ کران، میانٮ۪ن جذباتن پٮ۪ٹھ تہِ۔ أسۍ چھِ تمہِ باپتھ واریاہ طریٖقہٕ قدم پٮ۪وان تُلٕنۍ۔ تۄہہِ منٛز چھِ واریاہ سٮ۪ٹھاہ کالہٕ پٮ۪ٹھ پھٔسِتھ۔ خۄدایَن چھِنو تۄہہِ سوٗزمٕتۍ آزاد بدنہٕ باپتھ یوت۔ واریاہ لٹہِ چھِ أسۍ کران خوفہٕ کِنۍ غلط فٲصلہٕ۔ مےٚ کوٚر 18 ؤرشہِ یِتھِس اِنسانَس سۭتۍ خانٛدر، یُس بہٕ زانان ٲسَن نہٕ، کیٛازِکہِ مےٚ اوس خوف زِ مےٚ سۭتۍ سپدیمژِ بدی کِنۍ کرِ نہٕ مےٚ سۭتۍ کانٛہہ محبت۔ ییٚمہِ وجہ کِنۍ پیوٚو مےٚ بیٚیہِ 5 ؤرین جذبٲتی ظُلم، خراب ورتاو تُلُن۔ تُہۍ چھِو نہٕ کھوٗژِتھ فٲصلہٕ کرٕنۍ۔ یہِ کٔرِو طے زِ تۄہہِ چھُو سکوٗنٕچ وتاوت ہیٚچھُن، روحٲنی وتاوت ہیٚچھُن۔ بدلاو چھُ واریاہ طریٖقہٕ جذبات پٲدٕ کران۔ جذبات چھُ جذبٲتی دُلمُل وِزِ ما کٔرِو فٲصلہٕ کانٛہہ۔ تُہۍ ہیٚکِو جذبٲتی گٔژھِتھ، کانٛہہ تہِ بوٚڑ فٲصلہٕ کٔرِتھ۔ پتہٕ کیٛاہ چھُ سپدان ییٚلہِ جذبات شانت چھِ گژھان؟ کیٛاہ چھُ سپدان تَمہِ ساتہٕ؟ بہٕ چھَس ہمیشہِ وَنان، جذبات شانت گژھنہٕ پتہٕ کٔرِو فٲصلہٕ۔ گاڑٮ۪ن ہٕنٛدٮ۪ن شوروٗم نِش گُزرن وقتہٕ، وقت گُزارنہٕ باپتھ ما گٔژھِو اندر تہٕ کٔرِو گاڑِ وٕچھنُک فٲصلہٕ، یِنہٕ تُہۍ جذباتن منٛز گٲڑۍ ہیٚیِو مٔلۍ۔ تۄہہِ منٛز چھِ واریاہن نِش وُنہِ تہِ تِم چیٖز، یِم مٔلۍ ہٮ۪تھ چھِ پچھتاوان۔ ییٚلہِ تُہۍ کینٛہہ بدلاونُک فٲصلہٕ کٔرِو، تیٚلہِ تہِ ییٚلہِ تۄہہِ کینٛہہ بدلنٕچ ہٮ۪مت آسہِ، تہٕ یہِ چھِ تۄہہِ منٛز واریاہن باپتھ اکھ اہم کتھ زِ چاہے تُہۍ کینٛہہ تہِ بدلنُک فٲصلہٕ کٔرِو، تۄہہِ پیٚیہِ پانس کینٛہہ وقت دیُن تمہِ بدلاونُک عٲدی گژھنہٕ باپتھ۔ کیٛازِکہِ چاہے تُہۍ سُہ یژھان ٲسِو تہٕ زانان ٲسِو، یہِ چھُ صحیح، تُہُنٛد اکھ حصہٕ کرِ تتھ سۭتۍ نفرت تہٕ لگِوٕ نہٕ جان۔ بہٕ دِمو تۄہہِ مثال۔ مےٚ گٔے منسٹری منٛز 32 ؤری، مےٚ چھُنہٕ یاد زِ یہِ کر گوٚو شروٗع، مگر شاید منسٹری منٛز 38 ؤری گژھنہٕ پتہٕ باسیو مےٚ زِ کینٛہہ گوٚژھ بدلُن، کیٛازِکہِ مےٚ اوس باسان زِ بہٕ چھَس أکِس ہوٚکھمٕتِس نالہٕ کِس بٔٹھِس پٮ۪ٹھ بِہِتھ۔ کانٛہہ چھا ایلیاہ سٕنٛز کہانی زانان؟ خۄداے اوس تَتھ نالَس نِش کھیٛاوناوان۔ تہٕ سُہ اوس اکھ خوٗبصوٗرت آرام دہ جاے۔ تَتھ مُلکَس منٛز اوس اکال پیومُت، مگر نالہٕ کِس بٔٹھِس پٮ۪ٹھ ٲسۍ تَسٕنٛز دیکھ بھال سپدان۔ مےٚ چھُ یہِ پسنٛد۔ بایبلس منٛز چھُ لیٖکھِتھ، سُہ نالہٕ اوس ہوٚکھمُت، مگر أسۍ چھِ تٔتھی بیٚہان روزان۔ مگر مےٚ چھُ یہِ دلچسپ باسان زِ خۄدایَن ایلیا یَتھ دوٚیمہِ جایہِ سوٗز، سُہ ٲس نہٕ تَمہِ کھۄتہٕ بہتر۔ وٕچھِو، سُہ اوس أکِس نالَس نِش بِہِتھ تہٕ پہٲڑی کاو ٲسۍ تَس شاندار طریٖقہٕ کھٮ۪وناوان۔ تۄہہِ کیُتھ باسہِ اگر خۄداے ہر صُبحس ہوٲیی تۄہہِ ناشتہٕ سوزِ؟ بقایا سٲرسٕے دُنیاہَس منٛز اوس اکال پیومُت۔ خۄداے اوس شاندار طریٖقہٕ تسٕنٛز دیکھ بھال کران۔ خۄدایَن نیوٗ سُہ یِژھ جایہِ، ییٚتہِ غریٖب، کنگال، مویوٗس، خۄدکٲشی پٮ۪ٹھ آمادٕ، بے وایہِ دٔسۍ تٔمۍ سٕنٛز دیکھ بھال ٲسۍ کران۔ ایلیا اوس تَمہِ وقتہٕ زِندٕ سارنٕے نبیَن کھۄتہٕ عظیٖم۔ تس آسہِ ہے نہٕ محسوٗس سپدیومُت، تس ٲس ترقی گٔمٕژ۔ بہٕ ٲسٕس سینٹ لوئس کِس أکِس چرچس منٛز کٲم کران۔ سُہ اوس میانہِ منسٹری ہُنٛد دوٚیِم پایدان۔ مےٚ کٔر 5 ؤرین تتہِ بایبلُک پاٹھ۔ تہٕ پتہٕ ووٚن مےٚ خۄدایَن، "وۄنۍ چھَنہٕ چٲنۍ کٕہٕنۍ تہِ کٲم ییٚتہِ۔" تہٕ مےٚ چھُ پننہِ میٖٹِنٛگ ہٮ۪تھ اُتر، دٔکشِن، پوٗرب، پٔچھِم منٛز پھیرُن۔ یہِ اوس بوٚڑ بارٕ حُکُم۔ صرف اوس اکھ مسلہٕ، مےٚ اوس نہٕ کانٛہہ تہِ زانان۔ تہٕ کُنہِ تہِ چرچس ٹھُک ٹھُک کٔرِتھ ہٮ۪کہٕ ہا نہٕ بہٕ ؤنِتھ زِ خۄدایَن چھَنس بہٕ بُلٲومٕژ۔ اَوٕ کِنۍ گٔیَس بہٕ اُتر سینٹ لوئس، پٔچھِم سینٹ لوئس، پوٗرب سینٹ لوئس تہٕ دٔکشِن سینٹ لوئس۔ مےٚ اوس نہٕ بیٚیہِ تہِ کِہیٖنۍ کرُن تگان۔ اَوٕ کِنۍ گٔیَس بہٕ پننِس شہرس کِس ژۄنوٕنی کوٗنن۔ تہٕ تتہِ کٔرٕم لۄکچہِ میٖٹِنٛگہٕ، تِم آسہٕ پٔزۍ پٲٹھۍ واریاہ لۄکچہِ۔ پوٚز اوس یہِ زِ پنٕنۍ نوکری ترٛاونہٕ پتہٕ ٲسٕس بہٕ تمہِ کھۄتہٕ کمن لوٗکن ہیٚچھناوان، ییٖتٮ۪ن بہٕ نوکری منٛز ہیٚچھناوان ٲسٕس، مگر میٲنۍ کٲم ٲس نہٕ پھل دِوان۔ بہٕ ٲسٕس نہٕ تتہِ خۄش، بہٕ ٲسٕس نہٕ تتہِ ترٛپھ۔ مےٚ ٲس کانٛہہ کٔمی محسوٗس سپدان تہٕ میون ضروٗرت اوس نہٕ پوٗرٕ سپدان۔ بہٕ ٲسٕس زانان کینٛہہ اوس غلط سپدان۔ ٲخرس پرُژھ مےٚ تتہِ کہِ پادرین، "ژےٚ کیٛاہ مسلہٕ چھُے؟" مےٚ ووٚن تٔمِس، "بہٕ چھَس نہٕ زانان، شاید وۄنۍ ہٮ۪کہٕ نہٕ بہٕ ییٚتہِ روٗزِتھ۔" یِتھ کٔنۍ بہٕ کھوٗژٕس واریاہ۔ ترٛاونہٕ پتہٕ گژھنہٕ باپتھ تہٕ کُنہِ زٔنۍ نٮ۪بر نیرنہٕ باپتھ، چاہے بہٕ ٲسٕس سُہ یژھان، مگر ٲسٕس نہٕ تتھ ذہنس اندر دِوان اژنہٕ۔ اَوٕ کِنۍ ییٚلہِ تِمو پرُژھ، "ژےٚ کیٛاہ مسلہٕ چھُے؟" مےٚ ووٚن تِمن، "بہٕ چھَس نہٕ زانان، مگر مےٚ چھَنہٕ وۄنۍ ییٚتہِ روزنٕچ وۄمید۔" تِمو پرُژھ، "ژےٚ کیٛاہ مسلہٕ چھُے ژےٚ باسان؟" مےٚ ووٚن، "مےٚ چھُنہٕ پَے زِ۔" تہٕ گٔیَس گَرٕ تہٕ بیٖٹھٕس دُعا منٛگنہِ۔ تَمہِ وقتہٕ کوٚر خۄدایَن بالکل صاف کَتھ مےٚ سۭتۍ پننہِ منسٹری ہٮ۪تھ۔ گژھ پوٗرٕ پٔچھِم، اُتر دٔکشِن، مگر زۄن دِیِو۔ مےٚ گُزٲرۍ واریاہ ؤری تٔتھی بِہِتھ، ییٚلہِ مےٚ محسوٗس سپدان، مےٚ پَزِ نہٕ تَتٮ۪تھ روزُن۔ تۄہہِ چھُوا یہِ باسان بدلاو کٔرِتھ یہِ محسوٗس کوٚرمُت، تۄہہِ پَزِ تٔتھی روزُن، ییٚتٮ۪تھ تُہۍ چھِو؟ مےٚ گوٚو یہِ محسوٗس زِ تۄہہِ چھُو یہِ وَنُن سٮ۪ٹھاہ اہم، کیٛازِکہِ واریاہ لَٹہِ چھُ بدلاو کرنہٕ پتہٕ تِژھ کٲم اَندان، یُس تۄہہِ سوٗنٛچمُت چھَو آسان، سُہ کَرِ، مگر خۄداے سٕنٛز چھِ اَکھ ترتیٖب آسان۔ سون سورُے برداشت کرنُک چھُ اَکھ وجہ آسان اَسہِ سُدھارنُک تہٕ پرکھنہٕ باپتھ۔ بہٕ وَنو تۄہہِ کینٛہہ، مہربٲنی کٔرِتھ سمجھِو یہِ۔ ییٚلہِ تُہۍ کانٛہہ چیٖز چھِو ترٛاوان، الیاہی وُچھتون، نالہٕ ترٛاونہٕ پتہٕ باسیو تس مانو تس یہِ میوٗل، سۄ چھَنہٕ ترقی۔ پَے چھَو، اَتھ منٛز کۄس کٲم ٲس اہم؟ یہِ اوس نہٕ یوٗتاہ اہم زِ تِہِنٛدۍ حالات ٲسۍ نہٕ بہتر، بلکہِ تِم ٲسۍ خۄداے سٕنٛزِ یژھایہِ منٛز تہٕ خۄداے سُنٛد مانان۔ ویسے ییٚلہِ مےٚ سینٹ لوئسُک چرچٕچ نوکری ترٛٲو، یہِ سپُد نہٕ زِ بہٕ ٲسٕس 400 جاین 4000 لوٗکن ہیٚچھناوان۔ مےٚ پیوٚو 400، 500 ہٕنٛدِ بدلہٕ 40، 50 لوٗکن ہیٚچھناوُن، تہٕ یہِ اوس مُشکِل سٮ۪ٹھاہ۔ یہِ اوس میانہِ جسمہٕ باپتھ مُشکِل۔ مگر میٲنِس دِلس منٛز اوس سکوٗن، کیٛازِکہِ بہٕ ٲسٕس زانان زِ بہٕ چھَس تی کران، یہِ خۄداے چھُ مےٚ یژھان کرناوُن۔ مےٚ اوس نہٕ کِہیٖنۍ تہِ فِکرِ تران، مےٚ اوس نہٕ پننٮ۪ن حالاتن منٛز تَمیُک نتیٖجہٕ میلان، مگر بہٕ ٲسٕس زانان زِ بہٕ چھَس تی کران، یہِ خۄداے چھُ یژھان۔ اَمہِ کِنۍ مگر تۄہہِ کینٛہہ بدلاو چھُو کوٚرمُت یا کُنہِ بدلاوٕچ ضروٗرت چھَو، تۄہہِ پَزِ یہِ فِکرِ ترُن زِ پنٕنۍ دِل سۭتی کوٗشِش کرٕنۍ لگاتار، لگاتار۔ کیٛازِکہِ اَکھ کَتھ چھِ تۄہہِ زِ دُشمَن کرناوِ تۄہہِ یہِ محسوٗس زِ تُہۍ چھِو کانٛہہ بیوقوٗفی کران۔ یہِ چھُ پوٚز۔ اَوٕ کِنۍ ییٚلہِ یَتھ منسٹری منٛز مےٚ 28، 30 ؤری گٔے، یۄس مےٚ پٔزۍ پٲٹھۍ ٹٲٹھ چھِ، ییٚمۍ کوٚر مےٚ باپتھ اَکہِ حُکمتہِ نالہٕ پٲٹھۍ بنُن شروٗع، یوٚدوَے أسۍ یہِ سمجھو نہٕ واریاہ لٹہِ، ییٚلہِ چیٖز چھِ ہۄکھان تہٕ اَسہِ چھِ صرف بدلاوٕچ ضروٗرت، تیٚلہِ تہِ اَسہِ چھِ تِم چیٖز ترٛاوٕنۍ۔ زۄن دِیِو زِ صرف اَمہِ باپتھ زِ تُہُنٛد خانٛدر چھُ اَکہِ حُکمتٕکۍ نالُک ہیوٗ محسوٗس سپدان، اَمیُک مطلب چھُنہٕ تُہۍ ژھٲنٛڈِو دوٚیِم خانٛدار یا خانٛدارِنۍ۔ آمیٖن۔ شاید یہِ چھُ تُہنٛدِس رِشتَس منٛز زیادٕ جوش اَننٕچ ضروٗرت۔ پٔزۍ پٲٹھۍ، شاید تۄہہِ چھُو جوش اَننَس منٛز پہل کرُن۔ ہمیشہِ کٲنٛسہِ بیٚیہِ سٕنٛز وَتھ وٕچھنہٕ ورٲے شاید پیٚیہِ تۄہہِ کینٛہہ کرُن۔ تہٕ ؤنِو، تُہۍ کیٛازِ چھِو؟ کیٛازِ چھِو نہٕ پننہِ دٔسۍ نٮ۪بر نیٖرِتھ کینٛہہ نوٚو کران؟ کیٛازِ چھِو نہٕ نوٚو آزماوان پننہِ زندگی منٛز؟ تہٕ مُتعلق یہِ ہوٚکھمُت باسہِ تہٕ مُتعلق یہِ موٗدمُت باسہِ۔ بہٕ وَنو، مےٚ کیُتھ باسیو، بہٕ وَنو پوٚز، بہٕ ٲسٕس یہِ کران کران تھٔچمٕژ۔ اَمیُک مطلب گوٚو نہٕ یہِ زِ بہٕ ٲسٕس پرٛچار کران ترٛاوُن یژھان، مےٚ چھُ خۄدایَس سۭتۍ محبت تہٕ بہٕ ٲسٕس پننہِ زندگی منٛز اَکہِ پتہٕ دوٚیِم، ترٛیٚیِم تہٕ ژوٗرِم میٖٹِنٛگ۔ پوٚز اوس یہِ، خۄدا اوس صرف یی یژھان زِ بہٕ گژھٕ ہا تِم کامہِ کرنہِ یِم ضروٗری چھَنہٕ۔ سانہِ باپتھ اوس ضروٗری زِ أسۍ دِمہو پننہِ بڑٮ۪ن نیٚچوٮ۪ن کینٛہہ اہم ذِمہٕ دٲری۔ اَسہِ باپتھ اوس ضروٗری ساروی اہم فٲصلہٕ کرہو نہٕ أسۍ۔ پرٛٮ۪تھ جایہِ پٮ۪ٹھ اوس نہٕ سون حق ضروٗری۔ سانہِ باپتھ اوس نہٕ پرٛٮ۪تھ کانٛہہ زانُن ضروٗری یہِ تَتہِ سپدان اوس۔ اَسہِ ٲس زیادٕ آرام کرنٕچ تہٕ پنٕنۍ کٲم کرنس منٛز رژھ وقت لگاوُن ضروٗری۔ مےٚ چھِ حٲرٲنی سپدان زِ کِتھ کینٛہہ بدلاو کرنہٕ پتہٕ یِم مےٚ پھل روٚس اوس باسان، سُہ باسیو مےٚ پھل دار۔ مگر أکِس کتھِ پٮ۪ٹھ تھٲیِو غور، بہٕ ٲسٕس بدلاو یژھان، مےٚ ٲس تَمِچ ضروٗرت۔ خۄدا اوس یژھان زِ بہٕ کرٕ بدلاو، مگر تَمہِ پتہٕ شاید اَکہِ دۄیہِ ؤری یا ڈۄڈِ وٕہٕرۍ تام ییٚلہِ مےٚ پَے لوٚگ زِ دفترس منٛز یۄس کتھ ٲس سپدان، یتھ منٛز ٲسٕس نہٕ بہٕ شٲمِل۔ مےٚ اوس نہٕ جان باسان۔ بہٕ چھَس یژھان تُہۍ سمجھِو یہِ۔ بے شک کُنہِ چیٖزُک بدلُن چھُ ضروٗری۔ مگر تَمیُک مطلب گوٚو نہٕ تۄہہِ آسہِ سۄ یکدم جان۔ تۄہہِ پَزِ پانَس تَمیُک عٲدی گژھنہٕ باپتھ وقت۔ تۄہہِ آسہِ بدلاو چھُ زندگی ہُنٛد اکھ حصہٕ۔ یوٚدوَے بدلاو چھُ یژھان تہٕ ساروی گۄڈٕ چھُو تۄہہِ پنُن ذہن بدلاوُن۔ یوٚدوَے تۄہہِ باسہِ تُہۍ چھِو ہوٚکھمٕتِس نالس پٮ۪ٹھ، تۄہہِ چھُنہٕ تٔتھی روزُن، تۄہہِ چھُو نیرُن تتہِ پٮ۪ٹھ۔ خۄدایس پرٛژھِو، کیٛاہ بدلاوٕچ چھا ضروٗرت تہٕ ہاے بنٛگ روٗزِتھ ما روٗزِو، ییٚلہِ سُہ ونِوٕ۔ تۄہہِ اگر نوکری ہوٚکھمٕتِس نالس ہِش چھو باسان، تۄہہِ پزِ دفترس منٛز نوٚو رویہ اپناوُن۔ تۄہہِ چھِ شاید دُبارٕ احسان مند روزنٕچ ضروٗرت زِ تۄہہِ نِش چھِ نوکری۔ شاید تۄہہِ چھو بیٚیہِ کُنہِ جایہِ بدلی ہٕنٛز ضروٗرت۔ شاید تۄہہِ چھو کینٛہہ زیادٕ ذِمہٕ دٲری ہٕنٛز ضروٗرت۔ بدلٕنچ یژھایہِ ہُنٛد چھُنہٕ یہِ ہمیشہِ مطلب آسان زِ تۄہہِ چھُو کانٛہہ چیٖز ترٛاوُن، مگر واریاہ لٹہِ چھُ یُتھ سپدان کہِ تُہۍ چھِو تِتھِس چرچس منٛز آسان ییٚتہِ تُہۍ بڑان چھِو نہٕ، تۄہہِ آسِوٕ 100 ؤری برونٛہہ تتہِ کینٛہہ ہیوٚچھمُت۔ تۄہہِ چھُو یہِ حال زِ یوٚدوَے تُہۍ مےٚ ہر ہفتہٕ بوٗزِو نہٕ، تۄہہِ میلہِ نہٕ کانٛہہ تہِ علم۔ بہٕ چھَسو بالکل پوٚز وَنان۔ مگر تُہۍ چھِو نہٕ توٚتام گژھان روزان، کیٛازِکہِ تُہۍ چھِو نہٕ ماجہِ ناراض یژھان، نانی ناراض یژھان کرناوُن۔ پٔکِو وۄنۍ، میٖٹِنٛگ چھِ مۄکلے وۄنۍ، جان گوٚو زِ بہٕ وَنہٕ کَتھ اَکھ۔ حقیٖقت چھِ یہِ زِ تُہۍ چھِو یِتھِس ہوٚکھمٕتِس نالَس برٛونٛہہ کَنہِ بِہِتھ، ییٚتٮ۪تھ پھَٹ چھُنہٕ۔ تۄہہِ منٛز گژھِ ییٖژاہ ہٮ۪مَتھ آسٕنۍ زِ تُہۍ ؤنِو دृঢ়تا سان، بہٕ چھُس نہٕ یَژھان زِ مٔرِتھ ییٚتٮ۪تھ بِہِتھ بِہِتھ، مےٚ چھُ تَتٮ۪تھ جایہِ گژھُن، ییٚتٮ۪تھ مےٚ خۄداے سُنٛد وعدٕ خوراک میلہِ۔ تاکہِ بہٕ بدلہٕ تہٕ بڑٕ تہِ۔ بہٕ چھَس یژھان زِ تُہۍ سٲری ؤنِو ییٚمہِ ہفتہٕ بہادُر زِ خۄدایَس ؤنِو، "ہے خۄداے، بہٕ چھُس یژھان ژٕ بدلاو مےٚ۔ بہٕ چھُس یژھان ژٕ کر میون استعمال دُنیاہُک کانٛہہ تہِ چیٖز بدلنس منٛز۔ یہِ ژٕ بدلُن چھُکھ یژھان، مےٚ چھُ یقیٖن زِ ژٕ ہٮ۪کَکھ سورُے بدلِتھ۔" مےٚ، میٲنۍ حالات، میانٮ۪ن شُرٮ۪ن، میٲنِس خاندارس، میٲنۍ مٲلی حالت، یُتھ چھُنہٕ کِہیٖنۍ تہِ یہِ نہٕ ژٕ بدلِتھ ہٮ۪ککھ۔ بہٕ چھُس زانان بدلُن چھُنہٕ سہل، مگر میون وعدٕ چھُ بہٕ روزٕ پرٛٮ۪تھ وقتہٕ تَتٮ۪تھ ییٚتٮ۪تھ ژٕ یژھان چھُکھ۔ بہٕ بیٚہمہٕ نہٕ ییٚتٮ۪تھ پننہِ گٔٹیا سونچس سۭتۍ جدوجہد کرنہِ۔ آمیٖن۔ سٲری ؤنِو زورٕ بدلاو۔ اچھا، وۄنۍ ؤتھِو سٲری۔ اَسہِ پَزَن نہٕ پَنٕنۍ خیالات بدلاوٕنۍ پننہِ زندگی منٛز، یوٚتام نہٕ أسۍ پننِس ذہنَس منٛز بہتری اَنو، توٚتام ہیٚکہِ نہٕ سانہِ زندگی منٛز کانٛہہ تہِ بہتری سپدِتھ۔ فِلِپِیَن 4:8، تُہُنٛد پٲغام چھُ یِتھ پٲٹھۍ، ہے بایو، یِم یِم کَتھٕ پَزِ چھِ، تِم چھِ کَتھٕ سٮ۪ٹھاہ پاک، یِم کَتھٕ صحیح چھِ، یِم کَتھٕ زبردست جان چھِ، یِم کَتھٕ چھِ خۄش یِنہٕ واجیٚنۍ، تہٕ یِم کَتھٕ صحیح وَتہِ کُن لاگاوان چھِ، تِمَن کَتھَن ہٕنٛز پَزِ تعریٖف کَرٕنۍ، تِمَن کَتھَن کُن پَزِ اَسہِ ظۄن دیُن۔ وۄنۍ دِیِو ظۄن، لیوٗکھمُت چھُ، تِمو کَتھَن پٮ۪ٹھ دِیِو ظۄن، یِم کَتھٕ جان تہٕ زبر چھِ۔ یوٗتاہ مثبت سونٛچ تُہُنٛد آسہِ، تیوٗتاہ سپدِ تۄہہِ خٲر۔ تہٕ سپدِ سٮ۪ٹھاہ خٲر تۄہہِ۔ یوٗتاہ مثبت سونٛچ تُہُنٛد آسہِ، تیوٗتاہ سپدِ تۄہہِ خٲر۔ پٔزۍ پٲٹھۍ، آز چھِ أسۍ بدلاو ناوُک ژور آڈیو سی ڈی پیش کران۔ تۄہہِ چھُ پنُن وۄندٕ بدلاوُن۔ شاید چھُو تۄہہِ پننہِ سونٛچُک طریٖقہٕ بدلاونُک ضروٗرت۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ اِکہٕ وَٹہٕ فاقہٕ ہیتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔